اگر اس یسن چھ یت معاشرس سدھار انن آج چھ مٲلۍ پریشان ماجہ پریشان دپان نہ سٲنس گامس منز چھ رات اوس کس تام ونان دوپن یتھ قومس منز چھ سگریٹ چھنہٕ اسہِ گۄناہ باسنے ولی صٲب یہِ نہ حظ چھُ گۄناہ اتھ حظ چھُ کۄلکسٕے ہوت اہن حظ پتہٕ ییٚلہِ مےٚ ہیٚو مولوی خۄطبہِ ہیٚرِ پٮ۪ٹھ اوس کیازِ رسول کریم صلی اللہ علیہ وسلمن فرمو اکھ دور چھُو تۄہہِ تِتہِ وٕچھُن ییٚلہِ علم مۄکلہِ علم یی تُلنہٕ صحابو کوٚر عرض یہِ کیاہ گوٚو مانا فرمونیکھ عٲلمن ہُنٛد موت سپدِ واقع ییٚلہِ عٲلمن ہُنٛد موت سپدِ واقع مےٚ ؤنِو میانہِ کن چھُ روب ییٚتھس کُس کھسہِ پتہٕ اہن حظ دپان گامس تلو یہِ کھارُن وۄنۍ ییٚتہِ کھورُکھ پتہٕ کُس پتہٕ کھورُکھ گنی کاہ گنی کاہ ییٚلہِ ییٚتھس کھوٚت تٔمۍ کیاہ کھور رسول کریمن فرمو صلی اللہ علیہ وسلمن کیاہ فرمووُن باس پٲدٕ کرنہٕ باس مبوس کرنہٕ مےٚ آو حُکُم کرنہٕ کیاہ حُکُم کرنہٕ گیورٕکۍ سامان پھٹراو حظ یا رسول اللہ صلی اللہ علیہ وسلم صحیح حدیث مبارک کیاہ آس مبوس کرنہٕ حُکُم کیاہ کرنہٕ گیونٕکۍ سامان پھٹراو رسول اللہ صلی اللہ علیہ وسلم فرمو قذفن مسکن فرموکھ اکھ دۄہ چھُ یِنہٕ وول فرمووُکھ ییٚلہِ تُہنٛزٕ شکلہٕ مسک گژھن ییٚلہِ زٔمیٖن ؤسۍ گژھِ ییٚلہِ آسمان روٗدٕ بدلہِ کَنہِ وَسن صحابت الکبار ٲسۍ بوزن وٲلۍ یِمن تۄہہِ کرٛکہٕ نیٖرِتھ یا رسول اللہ صلی اللہ علیہ وسلم نہ حظ یہِ کر گژھِ تَتہِ کیاہ چھُ لیٖکھِتھ ییٚلہِ بیٚنہِ مٲج آسن لُکھ ییٚلہِ نہٕ لُکھ زکاتٕے دِن نہ کیاہ چھُ لیٖکھِتھ تَتہِ فرمو رسول کریٖمن صلی اللہ علیہ وسلمن فرمووُکھ ییٚلہِ گیون واجنہِ عام گژھن ییٚلہِ گیونٕکۍ سامان عام گژھن برونٛٹھ ٲسۍ دَپان نہ حظ وۄنۍ چھُ مٲنٛزۍ راتھ تَتی ہوت تُہۍ وٕچھِو یہِ قوم کوتاہ بےغٲرت چھُ بےغٲرت چھُنہٕ سُہ مولوی بےغٲرت چھِ تِم سامعیٖن یِم تٔمِس قبوٗل چھُ کران یِم تٔمِس بوزان چھِ اہن حظ ییٚتہِ ووٚن مولویو لُکھ چھِ کران سبحان اللہ اللہ تعالیٰ واتنٲینو مدیٖنے طیبہس اندر مکہ المکرمس اندر یِم حرمین چھِ تَتہِ چھُ آز تہِ لیٖکھِتھ روزے پاکس چھِ آیس لیٖکھِتھ یا الذین آمنوا لا ترفعوا اصواتکم فوق صوت النبی مسلمانو مانا گوٚو رسول اللہ صلی اللہ علیہ وسلم درٛاے ییٚمہِ دُنیا لیکِن تِہنٛدِ انتقال پتہٕ تہِ کٔرِو تِہنٛدٮ۪ن حدیٖثن قدٕر ییٚتہِ ووٚن مولوِیَن خۄطبہٕ ہیٚرِ پٮ۪ٹھ دوٚپُن بہٕ چھُس نہٕ ییٚمِس تہِ ہٮ۪کان زورٕ کَتھ کٔرِتھ یُس یَتھ قبرِ اَندَر راتھ دَفنو پَتہٕ دوٚپُن العلماءُ وَرَثَتُ الانبیاء کیٛاہ گوٚو یَتھ قومَس ییٚمۍ سُنٛد بیان یی میٖڈیاہَس پٮ۪ٹھ مےٚ گٔے ژَتجی ؤری چَرٕس چٮ۪وان کُلو مُسکِن حرامن ہر نَشاوَر چیٖز حرام ہے ییٚتہِ چھُ وۄنۍ چَرسَس یِوان تَمہِ آیہِ وضاحت کَرنہِ وۄنۍ گژھِ نہٕ اللہ تعالیٰ بَچٲوِنۍ رحم کٔرِتھ یَتھ قومَس وۄنۍ گژھِ نہٕ حمامَس منٛز چَرٕس چھِ ییٚتہِ یِتھ کٔنۍ سِگریٹ چھُ وۄنۍ عام گوٚمُت ییٚتہِ چھُ چَرٕس تہِ وۄنۍ یِتھٕے کٔنۍ عام گوٚمُت کیٛازِ مولویو تہِ کٔرٕس وضاحت اَمی آیہِ دوٚپیکھ ہو یہِ نہ حظ چھُ تیوٗت بوٚڑ وَنان کینٛہہ دِل گژھِ صاف آسُن دِل گژھِ صاف آسُن أمِس حظ چھُ چَرسِیَس پاٹھ نظر آسان ییٚلہِ وَنان وول آسہِ پانَس وَنان بہٕ چھُس عٲلِم پَتہٕ دَپہِ ہے دِل گژھِ صاف آسُن دِل گژھِ پاک آسُن اہن حظ بٔستی منٛز تھاینہٕ پَتہٕ مَکٲے تَتہِ ؤنِو سٲری چَرٕس